سٲنِس مذہب اسلامس منٛز چھا کُنہِ جایہِ لیکھِتھ سٲنۍ مُسلمان بیٚنہِ کَرِ جِم؟ دوستو، ییٚلہِ نہٕ حضرت خدیجہ رضی اللہ تعالیٰ عنہ، حضرت عائشہ رضی اللہ تعالیٰ عنہ، ییٚلہِ نہٕ تِمو کٔرٕکھ جِم، سٲنۍ کٲشِر بیٚنہِ کِتھ پٲٹھۍ کَرن آز جِم؟ دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ ویٖڈیو کِلِپ، سٲنۍ بیٚنہِ کِتھ پٲٹھۍ چھِ آز جِم کَران، پَتہٕ کَرو أسۍ اَتھ مُتعلِق برٛونٛہہ کُن کَتھ۔ سٲنِس کشمیٖرَس منٛز چھِ واریاہ جِم سینٹر سرینگرٕ۔ دوستو، مےٚ بوٗز اکھ اِنٹروِو، یُس جِم ٹرینر اکھ چھِ، کوٗر اکھ، سۄ چھِ وَنان کہِ مےٚ کھُلوو تَوَے یہِ جِم سینٹر، یور یِن پَتہٕ سانہِ کٲشِر بیٚنہِ، سانہِ کٲشِر ماجہِ یِن یور، تِم کَرَن یہِ جِم تہٕ کٲنٛسہِ ما آسہِ نیک پرابلم، کٲنٛسہِ ما آسہِ بیک پرابلم، سُہ گژھِ ٹھیٖک۔ دوستو، حضرت خدیجہ رضی اللہ تعالیٰ عنہ، حضرت عائشہ رضی اللہ تعالیٰ عنہ، تِم ٲسیا گژھان زانٛہہ جِم کَرنہِ؟ تِمو کٔرکھا زانٛہہ ایٚکزرسایز؟ دوستو، ایٚکزرسایز ٹھیٖک، مگر یُس نِماز پانٛژھ وقت پَرِ، تَمہِ کھۄتہٕ کُس بٔڑ ایٚکزرسایز چھِ؟ پانٛژھ وقت نِماز یُس پَرِ، تَتھ منٛز چھِ پرٛٮ۪تھ کانٛہہ ایٚکزرسایز، زنٛگَن تہِ چھِ گژھان ایٚکزرسایز، نَرٮ۪ن تہِ چھِ گژھان ایٚکزرسایز۔ دوستو، صحابہٕ صٲبَن ہٕنٛز یِم زَنانہٕ آسہٕ، تِم ٲسۍ بیٚہوان پَردَس منٛز، تِہُنٛد بُتھ اوس نہٕ زانٛہہ آسان کٲنٛسہِ مَردَن وٕچھمُت غیر محرمَن۔ سٲنۍ کٲشِر بیٚنہِ چھِ آز وَنان، أسۍ گژھو جِم کَرنہِ تہٕ اَسہِ گژھِ تَتہِ ایٚکزرسایز، اَسہِ کَرِ بیک پرابلم گژھِ دوٗر، اَسہِ گژھِ نیک پرابلم دوٗر۔ دوستو، اگر یِمَن یورٕ کینٛہہ وَنو، تُہۍ کیٛاہ چھِو یہِ کَران، یہِ چھِ سٲنِس اِسلامَس خلاف۔ یِم چھِ اورٕ وَنان، یہِ چھِ اَسہِ right to life, right to lifeس تحت أسۍ ہٮ۪کو کینٛہہ تہِ کٔرِتھ۔ دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ اَکھ ویٖڈیو کِلِپ، سون کٲشُر بوے اَکھ، تٔمۍ دِژ اَتھ مُتعلِق کینٛہہ میسیج، تُہۍ وٕچھِو سُہ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق برٛونٛہہ کُن کَتھ۔ کشمیٖر چہِ کورِ تہِ لَجہِ جِم گژھنہِ۔ جی ہاں دوستو، تۄہہِ بوٗزوٕ اَصٕل پٲٹھۍ کہِ کشمیٖر چہِ کورِ لَجہِ جِم گژھنہِ۔ یہِ وٕچھِو کوٚت ووت سون کشمیٖر، کَتھ حدس تام ووت۔ یوٚتام مےٚ چھُ باسان، ییٚلہِ کشمیٖر چہِ کورِ، سانہِ ماجہِ بیٚنہِ، یِم لاجہِ جِم کرنہِ، لٔڑکہٕ تہٕ کورِ لاجہِ أکسٕے سینٹر منٛز رَلہٕ جِم کرنہِ۔ یُس ٹرینر چھُنہ آسان یِمن، سُہ تہِ چھُ لٔڑکَے۔ یہ آپ خود اندازہ کرو کہ کہاں جاتا ہے ہمارا کشمیر۔ سو میں ریکویسٹ کرتا ہوں پیرنٹس سے، بہٕ چھُس کران پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ریکویسٹ، پلیز اینڈ پلیز، ہاتھ جوڑ کے ریکویسٹ کرتا ہوں، ایسا نہ کرے، کیونکہ یہِ چھِ پِرٕ وٲر، پِرٕ وٲر بنوو جہنم وٲر۔ باقٕے دوستو، سانہِ طرفہٕ چھِ یِہوٚے گُزٲرِش تۄہہِ کہِ پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ؤنِو، یہِ چھِ سٲنِس اِسلامَس خلاف۔ اگر کٲنٛسہِ شوق چھُ جِم کَرنُک، کانٛہہ چھُ وَنان یہِ چھُ ایٚکزرسایز کَرو یا کینٛہہ، تہٕ دوستو، تٔمِس چھِ سانہِ طرفہٕ یِہوٚے ریکویسٹ کہِ سُہ پٔرِن پانٛژھ وقت نٮ۪ماز، تَتھ منٛز چھِ پرٛٮ۪تھ کانٛہہ ایٚکزرسایز۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔